اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ڈیٹ آز 24/4/2021، کلاس چھُ سیونتھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ سبق پرنہٕ برونٛٹھ وٕچھو أسۍ یِم سٲنِس سبقس منٛز اورٕ کینٛہہ لفظ دِتھ چھِ۔ أسۍ وٕچھو یِمن لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ اَتھٕ وَتھ۔ یہِ چھُ وَنان کانٛہہ کُنہِ جایہِ، "ہو، مےٚ نا آو نہٕ اَتھٕ وَتھٕے۔" اَتھٕ وَتھٕے یُن گوٚو سمجھ نہٕ یُن۔ اَتھٕ وَتھ گوٚو سمجھ نہٕ یُن۔ نقٲشی گٔے نقاش بناوٕنۍ، یعنی کہِ أسۍ چھِ کُنہِ چیٖزس نقاش بناوان۔ ترٛامہٕ بانہٕ آسنو تۄہہِ وٕچھمٕتۍ، تِمن چھِ آسان نقاش کھٲلِتھ۔ سٹیٖل ہٕنٛدۍ بانہٕ آسنو تۄہہِ وٕچھمٕتۍ، تِمن چھِ نقاش آسان کھٲلِتھ۔ یا کُنہِ جایہِ چھِ کانٛہہ تِژھ کانٛہہ بنٲیِتھ، عمارتھا بنٲیِتھ، تَتھ چھِ لٔکرِ نقاش کھٲلِتھ۔ وۄستٲدٮ۪ن گٔے کٲرۍگٔری، یعنی کہِ کانٛہہ کٲم زانٕنۍ، کُنہِ کامہِ پٮ۪ٹھ مہارت آسٕنۍ، کُنہِ کامہِ ہٕنٛز ہُنر آسٕنۍ۔ کھجل، کھجل مطلب گوٚو منٛدچھُن۔ یہِ چھِ وَنان کانٛہہ کُنہِ جایہِ، "او، بہٕ اوسُس پھلٲنۍ جایہِ، پتہٕ آو منٛدچھاس بہٕ تَتہِ۔" کوہستٲنۍ گٔے پہٲڑی، تِم لوٗکھ یِم پہاڑن پٮ۪ٹھ آسن روزان۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ کانٛہہ جاے، کانٛہہ اِنسان، کانٛہہ باغ، کانٛہہ شہر چھُ آسان تیُتھ خوٗبصوٗرت، اِنسان سُنٛد دِل چھُ گژھان تَتھ کُن وٕچھِتھ خۄش۔ سُے گوٚو مٲرۍ موٚنٛد۔ وۄنۍ چھُ سون سبق۔ لیہہ۔ لیہہ چھِ لداخس منٛز اکھ جاے اکھ۔ لداخُک ناو آسیو تۄہہِ بوٗزمُت، یۄس آو سُہ زیادَے پہنَس میٖڈیاہَس منٛز، خبرن منٛز، کیازِکہِ تَتہِ ٲسۍ حالات خراب۔ 16 جوٗن 2005، اشوک جی آداب۔ یہِ چھُ لیکھان، راکیش کمار چھُ لیکھان چِٹھۍ۔ راکیش کمار چھُ لیکھان پننِس یارس اکھ چِٹھۍ اکھ لیکھان چھُس۔ یہِ کر چھُ لیکھان أمِس چِٹھۍ؟ تَمہِ دۄہ کیٛاہ ڈیٹ اوس؟ تَمہِ دۄہ اوس ڈیٹ 16 جوٗن 2005۔ چھُ لیکھان راکیش کمار پننِس یارس اکھ چِٹھۍ۔ أمۍ سٕنٛدِس یارس کیٛاہ اوس ناو؟ تٔمِس اوس ناو اشوک جی۔ دَیہِ بوٗزِم وارٕ کارٕ ٲسِو۔ راکیش کمار چھُ لیکھان گۄڈٕنیتھٕے پننِس یارس چِٹھِ منٛز دَے۔ دَے مطلب گوٚو بھگوان۔ أسۍ چھِ وَنان خۄدا، بَٹہٕ چھِ وَنان دَے۔ دَیہِ بوٗزِم وارٕ کارٕ ٲسِو۔ راکیش کمار چھُ پننِس یارس لیکھان چِٹھِ منٛز گۄڈٕنیتھٕے، دَیہِ بوٗزِم، یعنی کہِ بھگوان بوزِن، ژٕ آس صحت سلامت۔ مےٚ گٔے وۄنۍ پوٗرٕ زٕ رٮ۪تھ یور آمتِس۔ یہِ کُس چھُ وَنان مےٚ گٔے زٕ رٮ۪تھ یور آمتِس؟ راکیش کمار لیکھان اشوک جیَس، دپان چھِس، مےٚ گٔے زٕ رٮ۪تھ کوٚت آمتِس؟ لیہہ آمتِس۔ اَتھٕ وَتھے آیم نہٕ چِٹھۍ لیکھنَس۔ دوٚپنَس، مےٚ روٗد نہٕ یادٕے کینٛہہ، مےٚ آو نہٕ سمجھی کینٛہہ، مےٚ اوس نہٕ ذہنَس منٛز اوسمُت نہٕ نیرِتھ، بہٕ لیکھٕ ہاے ژےٚ چِٹھۍ۔ اوترٕ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس کھجل۔ دپان چھَس، راکیش کمار لیکھان پننِس یارس اشوک جیَس، ییٚلہِ مےٚ چٲنۍ چِٹھۍ وۄنۍ اورٕ وٲژ، اوترٕ ییٚلہِ چٲنۍ چِٹھۍ اورٕ آے، ییٚلہِ مےٚ نِش چٲنۍ چِٹھۍ وٲژ، یُتھُے مےٚ چٲنۍ چِٹھۍ وٕچھ تہٕ بہٕ گوس خجل، بہٕ منٛدچھوس۔ لیکھٕنۍ ٲس مےٚ تہٕ لیٚچھِتھ ژےٚ۔ آز ٲس چھُٹی تہٕ لیٚچھ مےٚ یہِ چِٹھۍ۔ آز ٲس مےٚ چھُٹی، مےٚ سوٗنٛچ، آز لیکھے بہٕ ژےٚ یورٕ چِٹھۍ۔ لداخ چھُ کوہستٲنۍ علاقہٕ۔ یُس سا یہِ لداخ چھُ، یہِ ہسا چھُ کوہستٲنۍ علاقہٕ، یہِ ہسا چھُ پہٲڑی علاقہٕ۔ یہِ ہا چھُ پہٲڑی علاقہٕ، ییٚمہِ سۭتۍ چھُنہٕ مٲدٲنی کینٛہہ۔ یُس ہسا یہِ لداخ چھُ، یہِ ہسا چھُ صرف کوہے کوہ۔ ییٚلہِ اِنسان اور گژھان چھُ، اَتہِ چھِ پٮ۪وان اِنسانَس صرف اور صرف کوہنٕے پٮ۪ٹھ نظر۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ دپان ییٚتہِ، کتہِ ییٚتہِ؟ لیہس منٛز یا لداخس منٛز۔ اتہِ چھِ سٲری چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ وٕچھان چھُ اِنسان اکھ چیٖز، دپان چھُ یِہوٚے خوٗبصوٗرت۔ وٕچھان چھُ اِنسان بیٛاکھ چیٖز، یہِ باسان ہُمہِ کھۄتہٕ خوٗبصوٗرت۔ وٕچھان چھُ اِنسان ترٛیٚیِم چیٖز، یہِ چھُ تَمہِ کھۄتہٕ خوٗبصوٗرت۔ وٕچھان چھُ ژوٗرِم چیٖز، یہِ چھُ باسان تَمہِ کھۄتہٕ خوٗبصوٗرت۔ اس کا مطلب گوٚو اکھ أکۍ سٕنٛدِ کھۄتہٕ چھِ سٲری چیٖز خوٗبصوٗرت۔ قد ژھوٚٹۍ، دپان یِمن لداخٕکۍ اِنسان چھِ، تِم چھِ قد کِنۍ ژھوٚٹۍ، تِم چھِنہٕ سٲنۍ ییٖتۍ زیٖٹھۍ آسان کینٛہہ، تِم چھِ سانہِ نِش ژھوٚٹی پہن آسان۔ امبر ژوٗنٛٹھۍ ہی گول بُتھ کٔرِتھ۔ تِمن چھُنہٕ سون ہیوٗ چپٹہٕ بُتھ آسان کینٛہہ۔ اتھ کیٛاہ چھُ آسان تِمن؟ تِمن چھُ آسان گول بُتھ۔ یِتھ کٔنۍ سون ٹِلیشن انگور آسان چھُ، یِتھے پٲٹھۍ چھُ آسان لداخ کٮ۪ن لوٗکن بُتھ۔ اَسہِ چھِ آسان نَس تھٔز، تِمن چھِ آسان نَستہِ منٛز تھوڑا بینڈ ہیوٗ۔ کیٛازِ کہِ آسان چھُ، تِمن کیٛازِ چھِ آسان نَستہِ منٛز بینڈ؟ لداخس منٛز چھُ آکسیجنٕچ کمی، تَتہِ چھُ پٮ۪وان آکسیجنس لَمُن۔ رِوایتی پوشاک لٲگِتھ تہٕ پھوٚل گٔنٛڈِتھ لوٗکھ چھِ زیادٕ پہن مٲرۍ مٔنۍ۔ رِوایتی پوشاک، یہِ تَتہِ فیشن چھُ، یہِ تَتہِ فیشن چھُ، تِم چھِ تَتہِ سُے لباس لاگان۔ سُہ لباس لٲگِتھ بیٚیہِ چھِ تَتھ لباس پٮ۪ٹھ تِم پھوٚل گٔنٛڈان۔ پھوٚل مطلب گوٚو یَپٲرۍ تِم اَکھ کران گنٛڈ، اَکھ کران۔ تِم چھِ تَتھ پٮ۪ٹھ گنٛڈ کران۔ دَپان ییٚلہِ تِم سُہ پھوٚل گنٛڈان چھِ، تِم چھِ باسان تَمہِ پھوٚل گنٛڈنہٕ سۭتۍ زیادَے پہن مٲرۍ مٔنۍ۔ بس۔